اکھ صلواتھا پٔرِو نا لولہٕ سان۔ محبوب چھِ لیکھان ییٚلہِ صحاب تشنہٕ گٔے۔ لولہٕ سان ؤنِو سٲری، ییٚلہِ صحاب۔ اکھ صلواتھا پرہو لولہٕ سان سٲری۔ ذاکرن دیُت یاد یہِ امام حسین علیہ السلام تہٕ والسلام سٕنٛز بے کسی۔ مگر مےٚ تہِ آو یاد لۄکُٹ امام حسین علیہ السلام۔ مِصرٕ بوٗزِو تُہۍ، انشاءاللہ واتہِ پرٛٮ۪تھ چشمہ۔ امام حسیننہِ شہزاد پانو شاہ سُنٛد نوٗرِ، یس مِصرٕ فِکرِ ترِ نا، زار زار وَدِ۔ امام حسیننہِ صبر بڑِ پانو، ودنٕچ آواز، مےٚ چھُ اوٚش ضروٗرت۔ شاہ سُنٛد نوٗرِ۔ ؤنِو بیٚیہِ۔ محبو امام حسیننیو تعزیہ دارو، شاہ سُنٛد نوٗرِ۔ مےٚ سۭتۍ ؤنۍ زِ پرٛٮ۪تھ جوانا، دۄد چٮ۪وٲنی ڈایموس امام حسین دۄد دپان محبو گرمہٕ سۭتۍ نہٕ یِوان زۄلہٕ تس۔ آوا کٲنٛسہِ لۄکُٹ امام حسین یاد؟ امام حسیننہِ۔ تَمہِ سۭتۍ نہٕ یِوان زولہٕ۔ تَلہٕ حض ؤنِو یہِ سلوٲنی، اما دۄد موج ٲس۔ آ، میون زُو فدا اَتھ وَننَس۔ محبو، آ سٲنِس، روٗزِو نا تھوٚد پَہم پَسکان پٲٹھۍ۔ امام حسینس محبو گرمہٕ سۭتۍ نہٕ یِوان۔ سٲری ؤنِو۔ سلوٲنی اما دۄد موج ٲس۔ یِم پوٚترٕ موج مجلس کران رز، پتہٕ تراوان امام حسین علیہ الصلوۃ والسلامس اتھ چاہس منٛز۔ تُہۍ چھِو سٲری زانان کیازِ؟ اما أمِس آمُت کربلا یاد۔ کُس وقت وُنہِ ٲسِو بوزان؟ تُہۍ دِیٖزِ انصاف۔ امام حسین علیہ الصلوۃ والسلامس نہٕ چشمن گاشی، کمر پھُٹمُت۔ صاحبِ کلام ونان، دپان محبو، امام حسینٕنۍ ڈٔکیمٕتۍ پانو۔ گاش سوریو امامس۔ اکھ جوان روزِ مےٚ استاد، امام حسین ناو۔ علی اکبر نہِ لولہٕ روزِ استاد اکھ جوان۔ مصرس سٔنِو تُہۍ، گاش سوریو امام۔ اے بوزٲنی شاہ اکبرٕنۍ صدا چھُ۔ نا کۭتیاہ مددگار چھِ یتھ مجلس منٛز۔ کۭتیاہ جوان 18 وٕہٕرۍ چھِ مجلس منٛز۔ یُس یُس مصرٕ بوٗزِتھ بے قرار گژھِ، تعظیٖم تھایہِ، یُس یُس ہیٚکہِ استاد روٗزِتھ۔ ودان مےٚ کتہِ چشمان گاش روٗد۔ یا پوٚتُر مول چھا کانٛہہ مجلس منٛز؟ یس مٲلِس ژےٚ ہیوٗ گوٚبُر برونٛٹھ کنہِ مرِ۔ ییٚتہِ گٔژھ وَدنٕچ آواز گژھٕنۍ۔ علی اکبر میانیو، گواہ کانٛہہ جوان بے قرار مےٚ سۭتۍ روزِ استاد، امام حسینس رٹہِ تھر۔ آے امہِ لۄکچار کۭژاہ قبر کڑہم مےٚ آہنہِ پوترو۔ یُس یُس ییٚتٮ۪ن جوان چھُ بِہِتھ، تٔمِس چھُ دعوت علی اکبرس سۭتۍ۔ استاد روزِ پننہِ جایہِ، کرِ حرکت۔ امام حسین چھُنا ڈکیومُت؟ ییٚلہِ شاندس پٮ۪ٹھ ووتُس تہٕ کیٛاہ ووٚن امام حسینن؟ دوٚپنس، اکبر میانیو، تَلہ خاک دِ یوٗرۍ۔ گۄڈٕ دٲرِن ٲسۍ خاک مٔلِتھ، برکت ییٖزِ۔ میانہِ پوترو، بہٕ ووتسَے نہٕ پیٹھ شاندس۔ ییٚتہِ روزیا کانٛہہ جوان بِہِتھ؟ بہٕ ووتسَے نہٕ پیٹھ شاندس۔ اے مرنٕچ ترٛیش ژھانٛڈٲنی۔ یہِ نا گرٛو کریو امام حسین۔ ییٚلہِ اوس ہم مرنٕچ ترٛیش۔ اے مددگار چھِنا؟ اے امام حسینس چھِنا کٕہٕنۍ مددگار؟ اے یا چھُ ڈکیومُت امام حسین، ودان اکبر میانیو، بہٕ ووتسَے نہٕ پیٹھ شام۔ ییٚلہِ اوس ہم مرنٕچ ترٛیش۔ خدایا۔ یا اللہ، شفیع چھی پوترٕ مول امام حسین۔ پرٛٮ۪تھ پوترٕ مٲلِس تھاو پوترٕ سایہِ بحال۔ آے امام حسیننہِ غریب۔ بہٕ ووتسَے نہٕ پیٹھ۔ ییٚلہِ اوس ہم مرنٕچ ترٛیش۔ آ خدایا۔ یہِ اوس امام حسین علیہ السلام تہٕ والسلام سُنٛد فریاد۔ اُمید چھم، مےٚ چھِ أمۍ سٕے حضرت زینب سلام اللہ علیہا سٕنٛز ترٛیش۔ یا اللہ، استاد روز، شفیع چھے تھٔچمٕژ زینب، شفیع چھے بورۍ وانٕکۍ بُخارن سوسنٲومٕژ زینب۔ تتھ روزس ما کٕہٕنۍ دروازٕ تراوان؟ کٔروا ییٚتہِ پٮ۪ٹھ سلام جوانو؟ ودان مےٚ مالیُن سٮ۪ٹھاہ تھوٚد اوس۔ عباس بایو، میون کیازِ ملال روٚٹُتھ بیٚنہِ؟ جناب زینب سلام اللہ علیہا سٕنٛز چودھری، یہِ نا میٲنِس پرنس کُن وٕچھِو، سٲری چھِ نا ودان، پرٛٮ۪تھ چشمہ ودِ یتھ منٛز، بہٕ کرٕ تۄہہِ مِصرٕ حوالہٕ۔ آ خدایا، شامُک ظُلم ظٲلِم کرکھ نا فنا، کرکھ نا شامٕچ زیارت نصیب۔ کُس کُس چھُ یژھان بہٕ کرٕ ہا شامٕچ زیارت؟ دِیِو آلو حضرت زینبس سۭتۍ، حمایت کرو جناب زینب سلام اللہ علیہس۔ یہِ نا منٛدچھِو، یہِ نا گراو کٔرِو دُکھ لد جناب زینب، چھِ تھٔچمٕژ زینب ودان، ودان میانہِ پانو، مےٚ زمانہ استاد روسا، مےٚ کوٚر شامن مدیٖنن شام۔ اے سورُے اما رس رس مایُن۔ یہِ چھو جناب زینب کبریٰ سُنٛد۔ جناب زینب نالو ؤدِو، رس رس بِہتٕے ؤدِو۔ وۄنۍ توٚرُن نہٕ مِصرٕ فِکرِ۔ اگر راتس وننا یِہوٚے مِصرٕ۔ ودان اوس میانہِ پانو۔ یا بابن یِمن 35 وارٮ۪ن جوانن کُن۔ یا آلو ہا دیُت زینبن حضرت عباسس۔ مےٚ کوٚر شامن مندِ نیان۔ اما رس رس مالیُن۔ آ خدایا۔ یہِ چھِنا تھٔچمٕژ زینب۔ أمِس نا دیُت نہٕ کٲنٛسے تسلی۔ کۭتیٛاہ مددگار چھِ مُریٖد؟ مُریٖد چھِنا جناب زینب کبریٰ سٕنٛدِ مجلِس منٛز ودان اوس۔ مےٚ چھا دۄہے ودُن پانو، کس مُہہِ مُشگراو کرکھ عباس بہٕ۔ مےٚ کوٚر شامن مندِ نیانٕے۔ اما رس رس مالیُن۔ آسمان کیٛازِ چھُنہٕ ؤسۍ پٮ۪وان؟ زُو وَندو اَتھ رَس رَس وَدنَس، اَتھ معرفتَس میون زُو فدا، بہٕ کیٛاہ وَنہٕ؟ یا چھُ مالیُن آمُت سوران جناب زینبَس۔ روزن نا یِم پسکان پننہِ جایہِ استاد؟ پسکان روزِ حق پسکانن استاد روزن یتھ مصرس۔ آ پادشاہ ٲسِتھ مسافر گٔیَس پانو۔ اے نرِ کٔڑِو دۄنوَے نٮ۪بر، مےٚ کوٚر شامن مندِ۔ اما رس رس مالیُن۔ بہٕ نہ حظ نہٕ ہٮ۪کان دوٚیِم مِصرٕ ؤنتھٕے واللہ۔ میون ہیوٗ گوٚو کس پانو۔ نہ، یِم تہِ جوان چھِنا مددگار آمٕتۍ۔ حضرت وۄنۍ ٲسِو بوزان، جناب زینب کۭتہن مُصیبتن وتہِ۔ کُلِس بۄنہٕ کنہِ کٔرِن نا لیل، مگر ییٚلہِ شام وٲژ نا، اتھ زندانس منٛز ییٚلہِ وٲژ، بس یہِ اکھ مِصرٕ ونہٕ ہا بہٕ، مگر ییٚتہِ گٔژھ ودنٕچ آواز گژھٕنۍ۔ دوٚپُن، میانہِ پانو، تۄہہِ نا ٹھہریو نہٕ اوٚش۔ واللہ اگر بِہِتھ کانٛہہ جوان روزِ، اگر مِصرٕ فِکرِ ترٮ۪س، وۄنۍ ییٚتی مرہا۔ ہاے، ہاے، ہاے۔ کتہِ چھِ ودن وٲلۍ؟ کتہِ چھِ مددگار؟ کتہِ چھِ جوان 35 وٲلۍ یِم اتھ مِصرس لیل کرن؟ حضرت زینبس دِن حضرت عباس سٕنٛدِس دُکھس تسلی۔ چھُوا اگر یسس جوانس توفیق آسہِ، پننہِ جایہِ روزِ استاد ودان میانہِ پانو، ونے ییٚتی مار۔ اے بوزٕے، بہٕ آسہٕ ہا نہٕ شامُک نہ آب۔ آ مرگو، جناب زینبن بے کسی ہا۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ۔ ودان پانو۔ بہٕ وَنہٕ کُنسٕے زٔنِس۔ ونے ییٚتی مار۔ بہٕ آسہٕ ہا۔ شامُک ناو اوس۔ دِیِو نا یا عباس کٔرِتھ سیٖنَس اکھ اکھ دوٚر۔ یُس یُس حاجت مند آمُت، یُس یُس بیمار آمُت، یُس یُس کورِ مول مُشکِلس منٛز ہٮ۪نہٕ آمُت، آلو دیٖزِ حضرت عباس علیہ الصلوۃ والسلامس۔ یِتھ پٲٹھۍ نا آلو دیُت زینبن، کیٛاہ دیُتُن آلو؟ بہٕ وَنہٕ بیٚیہِ۔ آے خبر کتھ وتہِ پٮ۪ٹھ مرکھ پانو، ییٚلہِ بیٚنہِ مُہِم یِوان، سُہ چھُ نا بٲیِس دود باوان۔ بہٕ کس دود باوٕ عباس بایو؟ نہ سا شامن شام کوٚرنم تہٕ بیٚنہِ۔ بِہِتھ چھُوا؟ بِہِتھ چھُوا جوانو؟ جناب زینب یہِ آلو۔ اے یس، ییٚلہِ سٲنۍ موج بیٚنہِ چھِنا ودان، ییٚلہِ تٔمِس زیادٕ مرُگ پھران چھُ، أمِس ہا چھِ اکھ زٔنۍ کرناوان ژھۄپہٕ۔ اے زینبس کُس اوس؟ تَلہٕ نَرِ تُلِو جناب زینب سٕنٛدِ رولہٕ دۄنوَے نَرِ کٔڑِو نٮ۪بر۔ ودان پانو مےٚ گوم خان۔ اے یہِ نا گراو کٔرِو حضرت زینب سلام اللہ علیہا۔ اے سٲری اما اکہِ اکہِ نیران گوٚو۔ سیٖنس پٮ۪ٹھ اتھ۔ خانہٕ ویران۔ مےٚ گوم خانہٕ ویران۔ سٲری، سٲری۔ اتھ مصرعس سٔنِو تُہۍ۔ کس دی آلو؟ عباسس ودیا، علی اکبرس ودیا، زینب۔ اکہِ اکہِ نیران گوم سٲری۔ سیٖنس پٮ۪ٹھ اتھ۔ مےٚ گوم خانہٕ ویران۔ اے زُوان وندو سٲری ؤنِو۔ مےٚ گوم خانہٕ ویران۔ سیٖنس پٮ۪ٹھ تھٲیِو اَتھ۔ یہِ چھِ 18 بایَن ہٕنٛز بیٚنہِ ودان۔ کٲنٛسہِ ما دیُت تسلی جناب زینبس؟ مےٚ گوم خانہٕ ویران، اَکہِ اَکہِ نیران گوم سٲری۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا۔